أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم مش کلاس تھوٹ سبجیکٹ چھ انگلش نن یات پرنایو مو تو می اوتر لیسن ان دا یلو بٹرفلائی مکلا یہ اسری پیرت تو وچ اتن سوال تو آز لکھنا مو تو امک سوال گۄڈنیُک کوسچن نمبر فسٹ چھ اسہِ انن وائی ڈِڈ سونو فسٹ سی دا یلو بٹرفلائی سونو نے پہلی پیلی تتلی کو کہاں دیکھا یعنی کہ یُس یہِ سونو اوس أمۍ کَتہِ وٕچھن گۄڈنیتھ یہِ پن پوپُرن مےٚ چھِ اُمید کہِ تۄہہِ آسیو پتہ تہِ أمۍ کَتٮ۪ن وٕچھے سُہ گۄڈنیتھ سُہ پن پوپُرن آنسر نمبر فسٹ سونو سا دا یلو بٹرفلاے آن اے ریڈ روز اِن ہِز گاڈن سونوَن ہسا وٕچھ سُہ لیدٕر پن پوپُرن أکِس وۄزلِس پوشس پٮ۪ٹھ پنٛنِس باغس منٛز تہٕ أمۍ پتہٕ چھُ کوسچن نمبر ٹوٗ نیم دَ تھری پٕلیسِز وایٹ دَ بٹرفلاے ریسٹِڈ ترٛٮ۪ن جاین ہُنٛد ناو چھُ وَنُن یِمن جاین یہِ پن پوپُر بیٚچھِ یہِ تہِ آسیو تۄہہِ پتہ پن پوپُر کَتھ کَتھ جایہِ بیٚچھِ یہِ آنسر نمبر ٹوٗ دَ بٹرفلاے ریسٹِڈ آن یُس یہِ پن پوپُر ٲس یہِ ہسا بیٖٹھ گۄڈنیتھ کَتٮ۪تھ بیٖٹھ چھِ روز فٕلیور تمہِ پتہٕ ؤژھ پتہٕ بیٖٹھ یہِ لوٹ سلیٖوٕس تَتہِ تہِ درٛاو یہِ پتہٕ بیٖٹھ یہِ پیٖچ ٹری یعنی کہِ یِمن ترٛٮ۪ن جاین پٮ۪ٹھ ہسا بیٖٹھ یہِ أمۍ پتہٕ چھُ کوسچن نمبر تھٲڈ واے ڈِڈ سونو چیز دَ بٹرفلاے یُس یہِ سونو اوس انان أمۍ کیازِ کوٚر أمِس پن پوپرِ پیٖچھا یہِ تہِ چھُ تۄہہِ پتہ کہِ أمۍ کیازِ کوٚر أمِس پن پوپرِ پیٖچھا سونو چیزٕڈ دَ بٹرفلاے بِکاز اِٹ واز ویری بیوٗٹِفُل اینڈ سونو وانٹِڈ ٹُو کیچ اِٹ سونوَن کوٚر أمِس پن پوپرِ پیٖچھا کیٛازِکہِ یہِ ٲس واریاہ خوٗبصوٗرت اور سونو اوس یژھان أمِس رَٹُن سونو اوس یژھان أمِس رَٹُن تہٕ أمۍ پتہٕ چھِ کوسچن نمبر فور واے ڈِڈ سونو لیٹ دَ بٹرفلاے گو یُس یہِ سونو اوس أمۍ کیازِ ترٛٲو یہِ پن پوپُر ژَلنہٕ خٲطرٕ یَلہٕ اگر أمۍ رٔٹ تہٕ أمۍ کیازِ ترٛٲو سُہ پَتَن یَلہٕ یہِ تہِ آسیو تۄہہِ پتہ یہِ تہِ آسیو تۄہہِ پتہ کیٛاہ دٔلیٖل گٔیہِ أمۍ کیازِ ترٛٲو یہِ پن پوپُر پَتَن رٔٹِتھ یَلہٕ آنسر نمبر فور دَ بٹرفلاے واز لُکِنٛگ سیڈ اِن سوناز ہینٛڈ یُس یہِ پن پوپُر ٲس یہِ ٲس سونا سٕنٛدِس اَتھَس منٛز مایوٗس یُتھُے یہِ سونوان اَتھَس منٛز رٔٹ تہٕ یہِ ٲس مایوٗس أمۍ سٕنٛدِس اَتھَس منٛز سوناز سونا لیٹ دَ بٹرفلاے گو تَوَے ہسا ترٛٲو یہِ سونان ژَلنہٕ خٲطرٕ یَلہٕ کیٛازِکہِ یُس سونا اوس یہِ اوس یَژھان کہِ یُس یہِ بَٹرفلاے چھِ یہِ گژھِ روزٕنۍ خۄش یہِ گژھِ روزٕنۍ خۄش تہٕ مگر یُتھُے أمۍ یہِ بَٹرفلاے رٔٹ تہٕ یہِ بَٹرفلاے گٔے أمۍ سٕنٛدِس اَتھَس منٛز مایوٗس تہٕ أمۍ پَتہٕ چھِ اَتھ لیسنہِ گرٛیمَر ؤرٕک کِہیٖنۍ تہٕ سُہ کَرناومو تُہۍ بہٕ اِنشاء اللہ صُبحَس